ناظرین محترم، ؤلِو بوزو ترٛےٚ کٲشِرۍ تلمیح۔ سون ژوٗرِم تلمیح چھُ فتح متیُن بتہٕ۔ فتح موٚت چھُ کُس تام مجذوٗب اوسمُت، یُس پرٛٮ۪تھ کٲنٛسہِ اوس زورٕ گژھان گرٕ أژِتھ تہٕ منٛگان بتہٕ۔ بتہٕ ییٚلہِ برٛونٛہہ کُن واتان اوسُس، کھٮ۪وان اوس نہٕ کینٛہہ۔ ہنا اوس جاناوارن ترٛاوان، ہنا ہونٮ۪ن تہٕ باقٕے اوس اورٕ یورٕ چھکان۔ بانہٕ اوسُس خٲلی گژھان تہٕ منٛگان اوس بیٚیہِ بتہٕ۔ اتھ تہِ اوس یی کران۔ یِتھ پٲٹھۍ اوس یہِ گرٕ کٮ۪ن بٲژن فاقہٕ کران، مگر تِم ٲسِس نہٕ ہٮ۪کان ؤنِتھ کینٛہہ۔ کُنہِ چیٖزس ییٚلہِ یِتھے کٔنۍ ووُر لگہِ، مٲلِکس تھی ضایع گژھِ، یا ییٚلہِ کانٛہہ چیٖز بے دردی سان فضوٗل پٲٹھۍ خرچاونہٕ یِیہِ، تَمہِ وِزِ چھِ وَنان، "اَتھ ہسا گوٚو فتح متیُن بتہٕ۔" سون پوٗنٛژِم تلمیح چھِ حسنِ غمخوار۔ حسن نٲوۍ شخصا اوس سٮ۪ٹھاہ حساس تہٕ ہٕٹہٕ مٕٹہٕ لوٗکن ہٕنٛدٮ۪ن غمن منٛز شریٖک سپدان۔ اَکہِ دۄہ گوٚو أمِس زیادَے پہم بُتھ الوُن۔ کٔمۍ تام پرٛژھُس، "کیٛاہ سا، از کیٛازِ چھُکھ ژٕ زیادَے پریشان؟" تٔمۍ ووٚننس، "مےٚ ہسا وُچھ اکھ کھوٚٹ گُر تہٕ توے چھُس غمگیٖن۔" دوٚیِم پرٛژھُس، "اہنُو تہٕ غم کیٛازِ چھُے ہیوٚتمُت؟" حسنن ووٚننس، "اہن سا، یُس اکھا أمِس گُرِس کھسہِ، تس چھُ أمِس زیٖن چارُن، زیٖن دری نہٕ، اگر نہٕ دُمٕچ آسٮ۪س۔ دُمچیٖن خٲطرٕ چھُ لوٚٹ ضروٗری، مگر یہِ گُر چھُ کھوٚٹ، لہذا یُس أمِس کھسہِ گُرِس، سُہ پیٚیہِ ضروٗر پتھر تہٕ پھُٹٮ۪س تان۔ توے کیٛاہ سا چھُس بہٕ پریشان۔" از یِتھے پٲٹھۍ اگر کانٛہہ کٲنٛسہِ ہٕنٛدِس پٮ۪ٹھ فضوٗلس منٛز غمگیٖن گژھان چھُ، تٔمِس چھِ ونان، "ہے، لوگُتھ ژےٚ بٔلۍ حسنِ غمخوار۔" سون شیٚیِم تلمیح چھُ دندان سُنٛد اسُن۔ شخصا اوس دندان۔ دندانس چھِ برونٛٹھِم دند نٮ۪برٕے کُن آسان۔ ییٚلہِ یہِ موٗد، یِہِنٛدیو گرِکیو ژچہِ باقہٕ۔ لُکھ سمییہِ، کفن دفن کرنُک سنز لوٚگ۔ اکھ پاوٕ گاٹلا آو حسنِ غمخوار لٲگِتھ تہٕ تُلُن أمِس مۄردس بُتھِ پٮ۪ٹھٕ وُرُن۔ أمِس ٲسۍ مٔرِتھ تہِ دند نٮ۪برٕ کُنُے۔ کاوٕ گاٹلن ووٚن، "ہے، کیٛاہ چھِو آنتہٕ گٔمٕتۍ؟ أنی مٲنی چھِوُن مۄردٕ صحیح کران۔ تِہُنٛد یہِ ہنٛگہٕ منٛگہٕ ودُن تہٕ ماتم وٕچھِتھ چھُ یہِ اسان۔" باقٕے زیٖرکھ زمانہٕ تہِ گٔیہِ گۄتن زِ پٔزۍ پٲٹھۍ چھُ یہِ اسان۔ اما پوٚز سُہ اوس موٗدمُت تہٕ دندان سببہٕ ٲسِس دند نٮ۪بر کُنُے۔ از کالس منٛز یُس شخص أنٛدری کِنۍ تفریٖقو، غمو تہٕ فِکرو سۄسریومُت چھُ آسان، نیٚبٕرۍ کِنۍ چھِ آسان سۄ لُکہٕ وٮ۪وہَس کِنۍ اسان۔ یِمن أمۍ سُنٛد حال پَے آسہِ، تِم چھِ دپان، "یہِ گوٚو دندان سُنٛد اسُن۔"